یِمَن اَلہٕ کُلٮ۪ن کھالو میٚژ، پَتہٕ روزِ یِمَن اَصٕل پٲٹھۍ آب منٛز۔ یَپٲرۍ کِنۍ ترٛاوو مُجہِ بیول تہِ گۄڈٕ۔ گۄڈٕنیُک پھیُر دِمو یَتھ وِڈرِ سۭتۍ۔ یہِ تُلو زٔمیٖن، تَمہِ پَتہٕ ترٛاوو اَتھ فصل۔ وۄنۍ تُلہٕ بہٕ اَکھ اَکھ مُجہِ بیول پھوٚل، ترٛاوٕ بہٕ یِمَن بیرَن پٮ۪ٹھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ وۄنۍ درٛایَس بہٕ یَپٲرۍ کِنۍ وارِ منٛز، گَرِکۍ چھِ سٲری توٗرۍ۔ وۄنۍ درٛایَس بہٕ تِمَن چاے ہٮ۪تھ، تِم چھِ سۄ زٔمیٖن تُلان وِڈرِ سۭتۍ۔ تَمہِ پَتہٕ چھِ تَتھ زٔمیٖنَس منٛز فصل ترٛاوان، کُس کُس فصل ترٛاوو أسۍ تَتھ منٛز۔ میٛٲنۍ ویٖوٲرٕس وٕچھَن میون ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ وۄنۍ وٲژٕس بہٕ وارِ منٛز۔ وۄنۍ چھِ یَپٲرۍ کِنۍ یِم وِڈرِ سۭتۍ زٔمیٖن تُلان۔ چاے تہِ وٲج مےٚ، گۄڈٕ مۄکلاوٕ اَکھ پھیُر دِتھ اَتھ۔ دۄہَس لَگہِ اَتھ تاپھ، وٕنکیٚنَس چھِ اَصٕل تاپھ۔ دۄہَس ییٚلہِ تاپھ لَگہِ اَصٕل پٲٹھۍ اَتھ، پَتہٕ چھِ اَتھ ژیٖرۍ ترٛاوُن، مُجہِ بیول چھُ ترٛاوُن، بیٚیہِ چھِ کُلۍ تہِ لاگٕنۍ أڑِس۔ سُہ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ، ییٚلہِ تُہۍ ویٖڈیو اٮ۪نٛڈَس تامَتھ وٕچھِو۔ فی الحال چھِ تِم زٔمیٖن وایان، أسۍ نِمو یِمَن گَنٛڈَن گاسہٕ کٔڑِتھ، یِمَن چھُ بیٚیہِ گاسہٕ آمُت۔ اگر نہٕ أسۍ یِمَن گاسہٕ کَڑو کینٛہہ، تیٚلہِ چھِنہٕ یِم گَنٛڈٕ مۄٹان پَتہٕ کِہیٖنۍ نہٕ۔ فی الحال شیرو أسۍ یِمَن گاسہٕ کٔڑِتھ، شیروکھ صاف کٔرِتھ، ییٖتِس ٹایمَس وایَن یِم زٔمیٖن۔ توٚتام اگر چَنلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، چَنل کٔرۍزیو سَبسکرٛایب۔ بیٚیہِ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ یِم چھِ یَپٲرۍ کِنۍ کُلۍ، یِم چھِ یِوان جوٗنَس منٛز یِم کُلۍ لاگنہٕ، یِم چھِ وٕنہِ لۄکٕٹۍ۔ گرٛیٖن ہاوسٕکۍ کُلۍ چھِ اَسہِ بٔڑۍ، تِم شیرو أسۍ لٲگِتھ۔ سُہ ہاوٕ بہٕ پنٛنہِ ویٖوٲرسَن کیٛاہ کیٛاہ کُلۍ لاگو أسۍ، کیٛاہ کیٛاہ چھِ سانہِ وارِ منٛز تہٕ گرٛیٖن ہاوسَس منٛز کیٛاہ کیٛاہ چھُ۔ یِمَن تہِ میٛانہِ ویٖوٲرسَن گرٛیٖن ہاوُس وٕچھُن آسہِ، گرٛیٖن ہاوسَس منٛز کیٛاہ کیٛاہ چھُ اَسہِ آز، کیٛاہ کیٛاہ بیول اوس ترٛوومُت تہٕ کیٛاہ چھُ کھوٚتمُت، تِم کَرَن تَمہِ خٲطرٕ کمٮ۪نٛٹ۔ تِمَن ہاوٕ بہٕ گرٛیٖن ہاوُس۔ وٲر مۄکلو أسۍ تُلِتھ، وٕنکیٚن چھِ شیٚہجار، آے أسۍ گَرٕ۔ وۄنۍ ؤتھۍ أسۍ بیٚیہِ وارِ منٛز واپَس۔ اَسہِ چھِ یِمَن وۄنۍ پَچَن پانٛژَن شٮ۪ن ترٛاوُن مُجہِ بیول۔ مٔمی چھِ یَپٲرۍ کِنۍ مَتٮ۪ل کَران، أڑِس پوشہِ مٔمی کَرنَس، أڑِس کَرو أسۍ تہٕ شیرو أسۍ اَتھ مُجہِ بیول ترٛٲوِتھ۔ وۄنۍ لوگ مےٚ موزٕ تہِ کھۄرَن، أسۍ چھِنہٕ بوٗٹھ ہٮ۪تھ اَژان کِہیٖنۍ، خاص کر بہٕ چھَس نہٕ زیادٕ پَہنَس اَژان کینٛہہ۔ تہٕ وۄنۍ یَس مرضی گژھِ، أڑۍ چھِ کَڑان بوٗٹھ نٮ۪بَر تہٕ أڑۍ چھِ لاگان۔ بیٚنہِ چھِ لٲگِتھٕے تہٕ مےٚ تہٕ مٔمی چھُ نٮ۪بَر کوٚڑمُت، اَسہِ لٲگۍ موزٕ۔ تہٕ وۄنۍ دی بیٚنہِ یَپٲرۍ کِنۍ یَتھ بیرٕ۔ لۄکچہِ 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 رَنہٕ بَناووس، پَتہٕ دِموس بیرٕ تہٕ ترٛاوُن چھُ اَتھ مُجہِ بیول۔ میٛٲنۍ ویٖوٲرٕس وٕچھَن أسۍ کِتھ پٲٹھۍ ترٛاوو مُجہِ بیول۔ یہِ چھِ زیچھِ مُجہِ بیول، گول مُجہِ بیول نہٕ کِہیٖنۍ۔ گول مُجہِ بیول چھِنہٕ آز لَگان کینٛہہ، آز چھِ لَگان زیچھِ مُجہِ۔ فی الحال چھِ گۄڈٕ یَتھ لۄکچہِ لۄکچہِ بیرٕ دِنۍ، شیرو پَتہٕ أسۍ اَتھ مُجہِ بیول ترٛٲوِتھ۔ بہٕ چھَس پنٛنٮ۪ن ویٖوٲرسَن ہاوان وارِ ہُنٛد سورُے کینٛہہ، تِم تہِ آسَن ہیٚچھان۔ یَس کَم زٔمیٖن آسہِ، یَس زیادٕ آسہِ آسان، یَس وارِ ہُنٛد شوق آسہِ، سُہ آسہِ میون ویٖڈیو وٕچھان۔ پَتہٕ آسہِ تِتھَے پٲٹھۍ بَناوان پنٛنہِ وارِ منٛز تہِ فصل آسہِ ترٛاوان۔ بیٚیہِ چھِ اَجہِ بیٚنہِ چھِ آسان کِچَن گاڈنُک شوق، تِمَن چھِ واریاہ شوق آسان کِچَن گاڈن بَناونُک۔ یِمَن تہِ شوق آسہِ، تِم آسَن پَنٕنۍ راے وَنان کمٮ۪نٛٹ باکسَس منٛز، کُس چھِ کِچَن گاڈن بَناوان تہٕ کٔمِس چھِ شوق تہٕ کُس کُس فصل چھُ تِمو ترٛٲومٕژ۔ وۄنۍ چھِ بیٚنہِ بیرٕ کھالان، بہٕ پھِرٕ ییٚمہِ منٛز مُجہِ بیول۔ یہِ چھِ زیچھِ مُجہِ بیول، یہِ چھِ ہایبرٛڈ مُجہِ بیول۔ تۄہہِ آسیو باسان، یِم چھِ واریاہ اَصٕل آسان۔ یہِ چھِ اَکھ اَکھ پھوٚل یِوان ترٛاونہٕ۔ بسم اللہ کٔرِتھ ترٛوو مےٚ یَتھ باولہِ منٛز یہِ، اَکھ اَکھ پھوٚل شیرو زٔمیٖنَس منٛز ترٛٲوِتھ۔ وۄنۍ وَنَن میٛٲنۍ ویٖوٲرٕس، اَتھ کیٛاہ چھُ ناو؟ یہِ مُجہِ بیولُک ناو تہِ ہاوٕ، وٕچھِو سا کیٛاہ چھُ۔ یہِ چھِ مُجہِ بیول، یہِ چھِ ہایبرٛڈ مُجہِ بیول، اَتھ چھِ مُجہِ تہِ اَصٕل وَسان۔ فی الحال شیرو أسۍ مُجہِ بیول ترٛٲوِتھ، کَرو بسم اللہ، یِہٕنٛدۍ قٕسمت آسہِ تِم تہِ کھٮ۪ن تہٕ أسۍ تہِ کھٮ۪مو۔ وَوَن وِزِ ییٚلہِ تہِ کانٛہہ بیول آسہِ ترٛاوُن، تِژھ گرِ گژھِ یِہوٚے نیت کَرٕنۍ، یِہٕنٛدۍ قٕسمت آسہِ تِم تہِ کھٮ۪ن تہٕ أسۍ تہِ کھٮ۪مو۔ ییٚمہِ دۄہ وارٕ کارٕ یہِ مُجہِ بیول زیٚیہِ، پَتہٕ چھِ اَتھ ژوٗر تہِ کَرُن، پَتہٕ ییٚمہِ دۄہ أسۍ یہِ مُجہِ کَڑو، سُہ ویٖڈیو تہِ ہاوٕ بہٕ پنٛنہِ ویٖوٲرسَن، ییٚمہِ دۄہ أسۍ مُجہِ کَڑو، اَتھ کۭژاہ مُجہِ آسَن گٔمژٕ بَجہِ تہٕ کۭژاہ صاف آسَن تہٕ کیٛاہ آسہِ، سُہ لَگہِ میٛانہِ ویٖوٲرسَن برٛونٛہہ کُن پَتہ۔ بسم اللہ کٔرِتھ تُل مےٚ یَپٲرۍ کِنٮ۪تھ باولہِ منٛز اَکھ مُجہِ بیٚلۍ پھوٚل، ترٛاوُن چھِ زٔمیٖنَس منٛز، مگر یہِ چھُ ترٛاوُن توٚن واریاہ۔ یوٗتاہ یہِ توٚن یی ترٛاونہٕ، تیوٗتاہ چھِ موٚر وٮ۪ٹھان تہِ، بیٚیہِ چھِ اَتھ پٔترٕ تہِ شیران اَصٕل پٲٹھۍ، مگر گوٚن گژھِ نہٕ یُن ترٛاونہٕ کینٛہہ۔ یُس تہِ فصل گٔنۍ آسہِ، چاہے مُجہِ بیول آسہِ، چاہے مَرژٕوانٛگَن آسَن، ٹماٹر آسَن، وانٛگَن آسَن، کانٛہہ تہِ بیول آسہِ، تَتھ چھُنہٕ تیوٗتاہ پھل وۄتھان کِہیٖنۍ۔ کوٗشِش گژھِ کَرُن ہر کانٛہہ بیول ترٛاوُن توٚن توٚن، پَتہٕ وٕچھِو تُہۍ تَتھ کۭژاہ فصل چھِ وۄتھان تہٕ اللہ تعالیٰ کوٗتاہ برکت چھِ کَران تَتھ۔ یِتھَے پٲٹھۍ چھِ یہِ توٚن توٚن ترٛاوُن، پٮ۪ٹھٕ چھِ ترٛاوُن تھوڑا بیٚیہِ میٚژِ رَژھا اَتھ۔ یہِ چھِنہٕ پٮ۪وان زیادٕ سٮ۪نٹرَس منٛز تہِ ترٛاوُن، یہِ چھِ پٮ۪وان پٮ۪ٹھَے ترٛاوُن۔ أتۍ چھِ یہِ جلدی زٮ۪وان۔ اگر یہِ زیادٕ زٔمیٖنَس تَل گژھِ، تیٚلہِ چھِ یہِ گژھان، تیٚلہِ چھِ مطلب مُشکِل سان زٮ۪وان یہِ، اَتھ چھُ ٹایم لَگان تہِ۔ یَپٲرۍ کِنۍ ترٛوو یِمَن دۄن رَنٛدَن اَسہِ، وٕنۍ چھِ بیٚنہِ دِوان ترٛیٚیِمہِ بیرِ، مطلب ترٛیٚیِمہِ رَنٛدِ چھِ دِوان بیٛٲر، مۄکلایہِ اَتھ یہِ بیٛٲر دِتھ تہٕ شیرو اَتھ تہِ ترٛٲوِتھ، تَمہِ پَتہٕ چھِ اَلہٕ کُلِس میٚژ تہِ کھالٕنۍ، تَمہِ پَتہٕ چھِ باقٕے کٲم تہِ، سُہ تہِ لَگہِ میٛانہِ ویٖوٲرسَن برٛونٛہہ کُن پَتہ۔ گۄڈٕ مۄکلایہِ بیٚنہِ یہِ ہَنا کھٲلِتھ۔ میٛانہِ ویٖوٲرسو منٛز کُس کُس چھُ آرام کٲم کران، کمنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ وٕنۍ مۄکلو اَسہِ یِمَن ژورَن چَمنَن ترٛٲیِتھ، مطلب ژورَن رَنٛدَن مۄکلو اَسہِ ترٛٲیِتھ مُجہِ بیول۔ وٕنہِ چھِ اَسہِ گۄڈٕ اَلہٕ کُلۍ زٕ لٲگۍمٕتۍ، یِمَن تُہۍ سکاش اَلہٕ چھِو وَنان۔ تِمَن چھِ میٚژ کھالٕنۍ۔ میٚژ کِتھ پٲٹھۍ کھالو أسۍ؟ تِمَن چھِ کھاد تہِ ترٛٲومٕژ۔ تہٕ وۄنۍ چھِ تِمَن تھوڑا پھیُر دیُن تہٕ کھالٕنۍ چھَکھ میٚژ تہِ۔ وٕنہِ چھِ یَپٲرۍ کِنۍ یِم پانٛژھ رَنٛد، یِم ترٛاوو صُبحَس، وٕنکیٚنَس گژھِ ژیر، باقٕے کٲم تہِ چھِ۔ یُس ہیٚمہِ سایڈٕ چھُ یہِ زٔمیٖن یَلَے، اَتھ چھِ کُلۍ لاگٕنۍ، یِم تہِ لاگو دۄیہِ دُہۍ۔ سُہ ویٖڈیو تہِ ہاوٕ بہٕ پنٛنہِ ویٖوٲرسَن، أسۍ کَم کُلۍ لاگو اَتھ تہٕ کِتھ پٲٹھۍ لاگو۔ وۄنۍ مۄکلو اَسہِ مُجہِ بیول تہِ ترٛٲیِتھ۔ یِم چھِ یَپٲرۍ کِنۍ اَلہٕ کُلۍ زٕ، یِم چھِ سکاش اَلہٕ، یِمَن چھِ ترٛٲومٕژ اَسہِ کھاد۔ یہِ چھِ ترٛٲومٕژ اَسہِ وایِٹ کھاد تہٕ بٕلیک کھاد جُرٲیِتھ ترٛٲومٕژ۔ وٕنہِ چھِ یہِ جُراوٕنۍ۔ اَتھ یہِ کھاد اَتھ میٚژِ منٛز، اَتھ اوس ژوٗر کوٚرمُت، تَمہِ پَتہٕ چھِ اَتھ میٚژ کھالٕنۍ۔ میٚژ چھِ یِتھ پٲٹھۍ پٮ۪وان کھالٕنۍ، یِتھ پٲٹھۍ أسۍ لٲر کُلِس چھِ میٚژ کھالان، یہِ چھِ پٮ۪وان أنٛدۍ أنٛدۍ میٚژ کھالٕنۍ اَتھ۔ وۄنۍ چھِ اَتھ گۄڈٕ یہِ کھاد جُراوٕنۍ، پھیُر ہیوٗ چھُس دیُن۔ اَتھ اوس اَسہِ ژوٗر کوٚرمُت، پَتہٕ لوٚگ اَتھ اَکھ دۄہ تاپھ۔ اَکھ دۄہ تاپھ لٔگِتھ چھوٚک اَسہِ اَتھ کھاد، وایِٹ کھاد تہٕ بٕلیک کھاد۔ اَمہِ پَتہٕ چھِ اَتھ میٚژ کھالٕنۍ۔ میٲنۍ ویٖڈیو آسن میانٮ۪ن ویٖوٲرسن خٲطرٕ فٲیدٕ مند۔ یُس تہِ یَتھ ترٛپالَس تَل ترٛوومُت، یہِ چھُ ہٮ۪نٛدوٮ۪نٛد بیول۔ وٕنہِ چھِنہٕ اَسہِ مٕژرومُت اَتھ کینٛہہ، یِمَن چھِ کُلۍ زامٕتۍ۔ وٕنہِ چھِ اَتھ ترٛپال تہِ تُلُن تھوٚد، سُہ تُلوس دۄیہِ ترٛیٚیہِ دُہۍ۔ میٲنۍ ویٖوٲرس آسن میون ویٖڈیو وٕچھان اینڈَس تامَتھ، تِم آسن کینٛہہ نَتہٕ کینٛہہ ہیٚچھان وارِ منٛز کیٛاہ چھِ کَرُن، کیٛاہ نہٕ چھِ کَرُن، کِتھ پٲٹھۍ کیٛاہ چھِ فصل ترٛاوٕنۍ، کُس فصل چھُ ترٛاوٕنۍ۔ تِمَن آسہِ پَتہ لَگان۔ وۄنۍ کوٚر اَسہِ اَتھ ژوٗر تہِ اَصٕل پٲٹھۍ۔ وۄنۍ چھِ اَتھ میٚژ کھالٕنۍ أنٛدۍ أنٛدۍ۔ گۄڈٕ کھالوس کھانہِ سۭتۍ، پَتہٕ کھالوس اَتھٕ سۭتۍ، منٛزٕ باگ تھاوو جاے، یَتھ منٛز پَگاہ آبہٕ بالٹیٖن زٕ بالٹیٖن ہٮ۪کَن روٗزِتھ، ییٚلہِ أسۍ سَگ چھِ یِمَن ترٛاوان۔ پَتہٕ وٕچھِو تُہۍ یِمَن کۭژاہ اَلہٕ چھِ وۄتھان۔ یوٗتاہ کُلِس جاے آسہِ آب ترٛاونٕچ، آب چٮ۪نٕچ، تیوٗت چھُ اَتھ کُلِس پھل تہِ وۄتھان۔ کوٗشِش گژھِ کَرٕنۍ، محنتہٕ سان گژھِ وٲر کَماوٕنۍ، ہر کانٛہہ کٲم گژھِ محنتہٕ سان کَرٕنۍ، تَتھ چھُ اللہ تعالیٰ پَتہٕ پھل تہِ سوزان۔ ییٚلہِ أسۍ محنت کَرو بیٚیہِ صاف تہٕ پاک پٲٹھۍ۔ وۄنۍ کھٲج اَتھ أنٛدۍ أنٛدۍ میٚژ کھانہِ سۭتۍ، وۄنۍ کھالوس اَتھٕ سۭتۍ ہیوٚر کُن، روزٮ۪س منٛزٕ باگ یہِ دۄب ہیوٗ، دۄبَس منٛز روزِ پَتہٕ اَتھ آب اَصٕل۔ یِتھَے پٲٹھۍ کھالو أسۍ دۄنوَیَن کُلٮ۪ن۔ شیرو بنٛد کٔرِتھ۔ یہِ چھِ روزان توٚتامَتھ یِتھَے پٲٹھۍ یہِ میٚژ اَتھ، یوٚتام یہِ اَلہٕ کُل ہۄکھان تہِ چھُ، یوٚتام یہِ أسۍ نٮ۪بَر چھِ شیران کٔڑِتھ، توٚتام چھِ آسان اَتھ میٚژ یِتھَے پٲٹھۍ۔ یِتھَے پٲٹھۍ چھِ پٮ۪وان لٲر کُلٮ۪ن تہِ کھالُن تہٕ اَلہٕ کُلٮ۪ن تہِ کھالُن۔ یَپٲرۍ کِنۍ چھِ یِم کینٛہہ گَنٛڈٕ لٲگۍمٕتۍ، یِمَن نیرِ بیول، پَتہٕ چھِ پَگاہ گَنٛڈٕ بیول تہِ ترٛاوُن چَمنَن منٛز، یِم گَنٛڈٕ أسۍ پَگاہ لاگان چھِ۔ یِمَن کُجَن چھِ یُہُس کَم یہِ مال، سٲنِس سایڈَس تہِ پیوٚو ڈوٹھ، تَمہِ سۭتۍ پیوٚو مال واریاہ ہٲرِتھ، بیٚیہِ ٲس ژھَٹھ تہِ یورٕ۔ وٕنہِ چھِ کینٛہہ کینٛہہ دانہٕ چھِ کُجَن پٮ۪ٹھ۔ وۄنۍ مۄکلٲو اَسہِ اَلہٕ کُلٮ۪ن میٚژ تہِ کھٲلِتھ، وۄنۍ نیرو أسۍ گَرٕ۔ وۄنۍ ہاوٕ بہٕ پنٛنہِ ویٖوٲرسَن دوٚیمِس ویٖڈیوَس منٛز أسۍ کَم کُلۍ لاگو دوٚیمِس سایڈَس۔ أکِس سایڈَس ترٛایہِ اَسہِ مُجہِ، دوٚیِم سایڈَس چھِ وۄنۍ یَلَے۔ تَمہِ خٲطرٕ پیٚیہِ میٛانہِ ویٖوٲرسَن ویٹ کَرُن، أسۍ کِتھ پٲٹھۍ لاگو کُلۍ۔